نحمده ونصلي على رسوله الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ. مطالعہ قرآن کس سلسلس من از سورہ بنی اسرائیل آیت نمبر 45 پہ آیت نمبر 52 تام پرنس تہ سمجھنچ کوشش کران. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. وَإِذَا قَرَأْتَ الْقُرْآنَ، بے اے رسول صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ یہِ قرآن پران چھِو، جعلنا بینک، أسۍ چھِ ترٛاوان تۄہہِ تہٕ وَبَین الدیٖن لا یُمنا بِالآخرہ، أسۍ چھِ تۄہہِ تہٕ تِمن لُکن درمیان یِم نہٕ اتھ پٮ۪ٹھ ایمان انان چھِ ترٛاوان حجابا، اکھ پردٕ، مستوٗرا، اکھ چھُپِتھ یا اکھ تیُتھ پردٕ یُس نہٕ اَتھِ یِوان چھُ کیٚنٛہہ تہِ. وجہ اللہ علیٰ قلوٗبِم اکِنہ، بیٚیہِ چھِ أسۍ ترٛاوان یِہنٛدٮ۪ن دِلن پٮ۪ٹھ اکھ پردٕ یا اکھ حِجاب، اَن یفقہوا، ییٚمیُک نٔتیٖجہٕ سَپدان چھُ یِم چھِنہٕ امِچ حقیٖقت سمجان کِہیٖنۍ. وفی آدانِہِم وقرا، بیٚیہِ چھُ یِہنٛدٮ۪ن کَنن منٛز گۄبِر یا زَریر. وَإِذَا ذَكَرْتَ رَبَّكَ فِي الْقُرْآنِ، قُرآن، بیٚیہِ ییٚمہِ ساتہٕ تُہۍ یَتھ قُرآنِ پاکَس منٛز تذکِر کَران چھِو پنٛنِس پَروَردِگار سُنٛد وحدہ یُس زَن کُن چھُ، وَلَو عَلَى أَدْبَارِهِم نُفُورا، تہٕ یِم مُشرِق تہٕ مُنکِر چھِ ژَلان پوٚت کھورِ مجلِسہٕ منٛزٕ نفرت بیزٲری سان. نَحنُ عَلَمُ، أسۍ چھِ زانان، بِما یَستَمِعُونَ بِهِ، اے نبی صلی اللہ علیہ وسلم، یِم کَمہِ غرضہٕ چھِ آسان تۄہہِ کُن کلام، تُہُنٛد کلام کَن دِتھ بوزان. عِز یَستَمِعُونَ اِلَیک، ییٚمہِ ساتہٕ یِم تُہُنٛد کلام چھِ آسان بوزان. وَعِز ہُم نجوا، بیٚیہِ ییٚمہِ أسۍ تَمہِ ساتہٕ تہِ زانان ییٚمہِ ساتہٕ یِم آسان چھِ سرگوشی کَران، کانہ پھوٗسی کَران. عِز یَقوٗلُ الظَّالِمُونَ، ییٚمہِ ساتہٕ تُہٕنٛدِ مجلِس منٛز نیٖرِتھ یِمَے ظٲلِم چھِ آسان وَنان اَکھ أکِس، اِن مُسلمانَن کُن آسان وَنان، اِن تَتَّبِعُونَ اِلَّا رَجُلًا مَسْحُورًا، تُہۍ چھُو اے اِنسانو، اے مومِنو، تُہۍ چھُو اِتباع تہِ پیروی کَران یا پَتہٕ پَتہٕ پَکان أکِس سحر زَدٕ اِنسانَس، نعوذ باللہ من ذلک. اُنظُر، اے رسول صلی اللہ علیہ وسلم، وٕچھِو تُہۍ پانَے، کیفَ دَرَبُوا لَکَ الْأَمْثَال، کِتھ پٲٹھۍ چھِ یِم تۄہہِ پٮ۪ٹھ یِتھۍ تِتھۍ عجیٖب عجیٖب القاب نصب کَران. فَدَلُوا، بَس یِم چھِ بہکیمٕتۍ، بَٹکیمٕتۍ. فَلا یَسْتَطِیعُونَ سَبِیلا، بَس چھِنہٕ یِم وۄنۍ پٔز وَتھ لَبَن وٲلۍ کیٚنٛہہ تہِ. وَقالوا، بیٚیہِ چھِ یِم مُشرِق تہٕ مُلحِد وَنان، اِذا کُنا عِظاما، کیٛاہ ییٚلہِ ہا أسۍ آسو بَنیمٕتۍ أڈجہِ کَنٛزٕے یوت. وَرُفاتا، بیٚیہِ آسہِ اَسہِ چوٗرٕ چوٗرٕ گوٚمُت تہٕ سوٗر گوٚمُت أڈجَن. اینا لما بوسوٗن خلقن جدیٖدا، کیٛاہ أسۍ یِمہٕ بیٚیہِ تُلنہٕ بیٚیہِ نَوِ سَر تخلیٖق کَرنہٕ. کُل، اے رسول صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو یِمَن، تۄہہِ کیٛازِ تعجُب سَپدان؟ کوٗنو حِجارَتَن حدیٖدا، تُہۍ بٔنۍتو کَنہِ یا بٔنۍتو شِستہٕ تہٕ سِٹیٖل. او خلقن مِما یَکبُرُ فی صُدوٗرِکُم، یا تَمہِ کھۄتہٕ سخت چیٖزا یُس زَن تُہۍ تصوُر ہیٚکِو کٔرِتھ دِلَن منٛز. فَسا یَقوٗلوٗنا، اَمہِ پَتہٕ لاجواب گٔژھِتھ چھِ یِم وَنان اورٕ بیٚیہِ وَنان یِم ضروٗر، مَہ یُعیٖدُنا، زِ کُس تُلہِ اَسہِ پَتہٕ بیٚیہِ مٔرِتھ. کُل، تُہۍ فرمٲیِو یِمَن، اے نبی صلی اللہ علیہ وسلم، الَّذی فَطَرَکُم اَوَّلَ مَرَّہ، سُے خۄدا تُلِو تُہۍ بیٚیہِ مٔرِتھ زِنٛدٕ کٔرِتھ ییٚمہِ زَن تُہۍ گۄڈنِچ لَٹہِ بَنٲینو ییٚلہِ نہٕ تُہۍ کِہیٖنۍ ٲسِو. فَسا یُن گِدوٗنا اِلَے کَرو اوٗسا ہُم، بَس لاجواب سَپدِتھ گِلناوَن یِم پَنٕنۍ کَلہٕ ہیٚرِ جُکٲوِتھ. وَ یَقوٗلوٗنا، اَمہِ پَتہٕ وَنو واپَس جواب، پِرٛژھنو بیٚیہِ سوال، متا ہوا، کہِ یہِ واقعہ کَر سَپدِ، مٔرِتھ زِنٛدٕ سَپدُن کَر سَپدِ. کُل، فرمٲیِو تُہۍ یِمَن، اَسا اَن یَکوٗنا قریٖبا، مُمکِن چھُ یہِ آسہِ بِلکُل قریٖبٕے. یا مہ یَد اُکُم، یہِ آسہِ سُہ دۄہ ییٚمہِ دۄہ زَن تُہۍ پُکارنہٕ یِیِو، ییٚمہِ ساتہٕ سُے خۄدا تۄہہِ پُکارِ. فَتَسْتَجِیبُونَ بِحَمْدِہِ، بَس تٔمۍ سٕنٛدِ تسبیٖح تہٕ تعریٖف کٔرِتھ کَران کَران پٔکِو تُہۍ تٔمۍسٕے کُن. وَتَس زُنوٗنا، تَمہِ پَتہٕ کٔرِو تُہۍ تَمہِ ساتہٕ پانَے گُمان تہٕ خیال، اِلا بِستُم اِلا کٔلیٖلا، کہِ دُنیاہَس منٛز چھِو تُہۍ روٗدۍمٕتۍ زَن تہِ بِلکُل معموٗلی وقتَس، اَکھ کٔلیٖل مُدتَس. صدق اللہ العظیٖم. تہٕ یِم چھِ یِم سورہ بنی اسرائیلٕکۍ آیات، اِنتِہٲیی دِلچَسپ، سبق آموز تہٕ پُر اَثر. تہٕ بیان کیٛاہ یِوان کَرنہٕ، یِم آیات سَمجھنہٕ خٲطرٕ چھُ یِم زَن اَسہِ راتھ آیات پٔرۍ تِم ذہنَس منٛز تھاوُن لٲزمی چیٖز، ییٚمہِ ساتہٕ اَسہِ راتھ پوٚر کہِ قۄرانہِ پاکَس منٛز ٲسۍ أسۍ چھِ اَسہِ طرح طرح ہر انداز ہر طریٖقہٕ نصیحتٕکۍ پیغامات واضح کٔرمٕتۍ، غور و فِکر، تدبر تہٕ تفکرُک انداز بیان کٔرمٕتۍ. مگر
یم غور فکر کرن ول تم نصیحت رٹان یم زن امس یم نہ تیار غور فکر خاطر یا حق وچھت تہ حق بوزت تم پت حقس برک ستر تسلیم کام کرن خاطر یم نہ تیار چھ تم چھ بالکل اچھ وٹ چلان بوت خوری چلان تمک نتیج کیا سبدن کہ تم چھ ہدایت نش محروم گسن تہ اللہ تعالی چھن یتن لوکن یم زن ہدایت وچھت تہ حقائقت مشاہدہ کرت تہ حقیقت برٹھ کن ستر تسلیم کام کرن تہ تمن چھ اللہ تعالیٰ زبردستی ہدایت بخشان کی تھی تاز سہ قرآن کس بنیادی اصولس خلاف لا اقراح فی دین دین کس معاملس من کا زور زبردستی یا جبر یا اقراح کی تھی یہ اکس انسانس برونٹھ کن انسانس نفسس من آمت پزس تو ابزس درمیان تمیز کرنے اکس صلاحیت بخشن نبر تہ حق تو باطل واضح برونٹھ کن ام پت اللہ تعالیٰ سوز انبیاء تو مرسلین یہ ذریعہ حقیقت نشاندہی آئی کر دم طرف شیطنی قوت یم زن اکس انسانس صراط المستقیم بہکوت نفس پرست تو پتہ شکم پرست بناوان تو تم پتہ ابلیس سن پرستش کرت تم پتہ تمس بربادی کن پکناوان مگر انسانس چھ اختیار پانس آمت بخشن یم تمام چیز وچھت کر سہ حقیقت تسلیم حقیقت وچھ مشاہدہ کر غور کر تم پتہ کر تسلیم تو تھی برٹھ کن چکا حقیقت برٹھ کن سر تو ات حقیقت برٹھ کن سر تسلیم سر تسلیم کم کرنے سو دم ناو اسلام یم زن آز آیات پران یمن انسان متعلق یمو زن حق وچھ تو حق اس انکار کر تہیا کورمت یمن متعلق البقرس من ابتدائی من پورمت ان الذین کفروا سواء علیہم اانذرتہم ام لم تنذرہم لا یؤمنون کہ پز پہ یم لوگ حقیقت سے انکار کر ابتدائی من اس ماننے خاطر تیار اس بوزنے خاطر تیار تہند خاطر حقیقت چاہے تھی تم بوزن یا مت بوزن تم ون تم تھی خبردار کر دو یا مت کر دو خبردار تم ایمان انن ول تم سات سپدو واضح یہ تیس مثال یت مزن ڈاکٹر سن نسخہ چھ علاج اس علاج مطابق نسخہ مطابق پکہ سہ لبہ شفا اس انکار کر ون نہ سن بہ ڈاکٹر مانن نہ چھس بہ ڈاکٹری مانن نہ چھس بہ نسخہ مانن نہ کر بہ ات نسخس پہ عمل سہ گھ برباد سہ گھ تباہ سہ بگڑ صحت تہ تمس ختم اخر گھ فنا تو تتھے پہ کور اس یمن آیاتن من تمن انسان نشاندہی اس آؤٹ آف کانٹیکسٹ سیاق و سباق نبر قرآن صرف سمجھ کوشش سس اوقات انسان گمرہی گسان یتن تی بیان کرنے وحدہ قرات القرآن یم سات اے رسول صلی اللہ علیہ وسلم تھی قرآن پران قرآن تم نصیحت پہلو بیان کران ہر انداز ہر طریقہ یم زن رات بیان سپد جعلنا بینک و بین الذین لا یؤمنون بالآخرۃ حجابا اس تراوان تہ تو تمن درمیان یم آخرت پہ ایمان انن ول کی تہ تمن درمیان کرا حجاب حائل تک تمو نا گڈن انکار تہیا کورمت اس لیے ونکت تہند انکار کے سبب حقیقت تم حقیقت برٹھ کن مگر حقیقت تم درمیان تہند انکار کے سبب اک پردہ حائل سپدان اس میں رات مثال بیان کر آفتاب گو روشن روشن بالکل کھانا اچھ وٹان گو تم ترو آفتابس زن حقیقت حال پہ روشن آفتابس تو پانس درمیان کور تم اکہ گٹ ہند اچھن ہند زن اچھن وال تہند پرد کورن حائل تو اس سپد گر محروم ام نش ام گاش نش تتھے پہ تمنہ ہنگ تو منگ اللہ تعالیٰ کس محروم کران وحدہ قرات القرآن اے رسول صلی اللہ علیہ وسلم یل زن تھی قرآن پران بیان کران حقائق جعلنا بینک و بین الذین لا یؤمنون بالآخرۃ حجابا تہہ تو تم لوکن درمیان یم زن آخرتس انکاری کران آخرت جواب طلبی نش بے نیاز سپدان تو بعض پُرس تو پکڑن چھن کانہہ احساسی تمن اسی اک پردہ حائل کران پردہ تراوان مستورا اک کیتھ پردہ اس زن اتھی یعنی تیت پوشید پردہ اس اتھی وجہ اللہ علی قلوب اکنہ اس تراوان یمن یتھن لوکن ہند دلن مز اک حجاب اک ول ان یفقہو تمیک نتیجہ سمجھ یم سمجھن سمجھن کتھ پہ یم سات یمو تہیا کورمت نہ سمجھنک اگر حقیقت وچھو تہ تمہ پتہ کرو نہ تسلیم تکیاز یمن متعلق پور اس قرآن پاکس من البقرس من کہ سمن بکمن امن یم زر کل تو ان یعنی یمو زر یم حقیقت بوزن خاطر تیار بکمن حقک اعتراف کرنے خاطر تیار کی تھی بکمن امن یم ان یعنی حقیقت وچھنے خاطر تیار اچھے مران فہم لا یار جیون پس یہ انسان ہدایت وت کن واپس پھیرن ول کی
بلکہ تہ کفرس شرکس بربدی تبٲہی ہند چھ متحیا کرن یمو چھ سۄے وتھ اختیار کرمژ یمنے متعلق یوان وننہ اے نبی صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تُہۍ قرآنِ پاک پَران چھِو یعنی یِمَن تام واتناوُن چھِ قرآنٕکۍ یِم دِل نِشیٖن سبق آموز نصیٖحت تَمہِ ساتہٕ چھِ أسۍ ترٛاوان تۄہہِ تہٕ یِمَن درمیان یِم نہٕ آخرَس پٮ۪ٹھ ایٖمان اَنَن وٲلۍ چھِ اَکھ پَردٕ تہٕ تَمہِ پَتہٕ أسۍ یِہنٛدٮ۪ن دِلَن پٮ۪ٹھ چھِ أسۍ ترٛاوان حِجاب یِم ہیٚچھنا حقیٖقت سَمجِتھٕے وَفی آدانہِ ہِم وَکھرا بیٚیہِ یِہنٛدٮ۪ن کَنَن گۄبٮ۪ر تِکیٛازِ یِمو چھِ پانَے کَنَن تھوٚپۍ دِتمٕتۍ یَتھ زَن اَسہِ البقرَس منٛز بیٚیہِ کَرَن روز تہٕ باقٕے مقاماتَن پٮ۪ٹھ تہِ کوٚر پوٚر یِم چھِ پَنٕنۍ کَنَن تھوٚپ دِوان یا جے الوٗنا اصاب بیٚہم فی آدانہِ ہِم یِم چھِ پَنٕنۍ اونٛجہِ کَنَن منٛز ٹھُکہِ ٹھُکان تَمہِ پَتہٕ دَپان أسۍ بوزوٕے نہٕ ویدا ذکر تہٕ ربک فی القرآنہِ وحدہ بیٚیہِ چھُ یِہُنٛد حال یہِ کہِ ییٚمہِ ساتہٕ یِم بوزان چھِ تۄہہِ نِش تُہٕنٛدِس پَروَردِگار یَتھ قرآنہِ پاکَس منٛز چھِ تُہٕنٛدِ ذٔریعہِ بوزان ییٚمہِ ساتہٕ تُہۍ ذِکِر کَران چھِو یَتھ قرآنَس منٛز پَنٕنِس واحِد پَروَردِگار سُنٛد تذکِرٕ وَلو علا ادبار ہِم نفوٗرا تَمہِ ساتہٕ چھِ یِم بیزٲری سان پوٚت کھوری ژَلان یعنی أکِس خۄداے سٕنٛز تعلیٖم بوزُن چھُ یِمَن سٮ۪ٹھاہ کُڑُر تہٕ مُشکِل محسوٗس گژھان اگر یِمَن بُتَن ہِنٛز یا پرٛانہِ وقتٕکۍ قِصہٕ کہانی یُس زَن عربٕکٮ۪ن تہٕ مَکٮ۪ن لُکَن ہُنٛد مشہوٗر اوس کہِ رُستُم تہٕ سہراب تہٕ پرٛانہِ وقتٕکۍ جنٛگ جدل قِصہٕ کہانی اَفسانہٕ تہٕ اَمہِ پَتہٕ خیٲلی پھلاو یِمَن نہٕ حقیٖقتَس کانٛہہ دوٗرُک واسطہٕ اوس یِم چھِ تِمَے یا یِم زَن یِمَن پنٛنٮ۪ن باطِل معبوٗدَن سۭتۍ کینٛہہ تِم واقعات منصوٗبہٕ ٲسۍ کٔرمٕتۍ یِم زَن حقیٖقت نِش دوٗر ٲسۍ یِمَن نہٕ بُنیادٕے کانٛہہ ٲسۍ تِمَن سۭتۍ چھِ یِمَن دِلچَسپی وۄنۍ ییٚمہِ ساتہٕ تُہۍ اے نبی صلی اللہ علیہ وسلم ویزا ذکر تہٕ ربک فی القرآنہِ وحدہ ییٚمہِ ساتہٕ ویزا ذکر تہٕ ربک ییٚمہِ ساتہٕ چون پَروَردِگار تذکِر کَران چھُ یَتھ فی قرآن ییٚمہِ ساتہٕ تُہۍ قرآن پَنٕنِس یَتھ قرآنَس منٛز تذکِر کَران چھِ پَنٕنِس واحِد پَروَردِگار سُنٛد یہِ اَکھ خۄدا چھُ تٔمۍ سٕنٛزٕے بندگی تٔمۍ سُنٛدٕے معبوٗد سُہ چھُ مالِک سُہ چھُ خالِق سُہ چھُ رۄب سُہ چھُ پَروَردِگار اَمہِ پَتہٕ یِہوٚے پھیٖرِ یہِ حقیٖقت یُس زَن ییٚمہِ کایناتٕچ ساروی کھۄتہٕ بٔڑ حقیٖقت چھِ اَمیُک تذکِر کَران چھُ یہِ چھُنہٕ یِمَن وَیٲنی اَمہِ سۭتۍ چھِ یِمَن یِم چھِ تٔتۍ تنٛگ گژھان یِم چھِ بیٚیہِ وَنان اَتھ منٛز کیٛاہ آسن قٕصہٕ تہٕ کہانی وَلو علا ادبار ہِم نفوٗرا تہٕ یِم چھِ تَمہِ پَتہٕ مجلِسہِ منٛز پوٚت کھوری ژَلان بیزٲری سان تہٕ یہِ حال چھُ تعجُب یہِ چھُ کٲنٛہہ مُشرِکَن ہُنٛد تذکرٕ موٗمِنَن ہُنٛد کیٚنٛہہ نہٕ مگر آز چھُ افسوٗس آز چھُ اَسہِ مُسلمان تہِ یِہوٚے حال گوٚمُت ییٚمہِ ساتہٕ خالِص قرآن پاکُک تذکرٕ سَپدِ اَمِچ نصیٖحت یِن بیان کَرنہٕ اَمِکۍ حقایق واضح گژھن واریاہ اِنسان تِم زَن اَمہِ سۭتۍ تنٛگ تہٕ بور گژھان چھِ اگر قِصہٕ واقعہ کہانی واقعہٕ چیٖز بیان یِن کَرنہٕ تَتھ سۭتۍ چھِ دِلچَسپی ہُنٛد اِظہار کَران تہٕ یَتھ چھِ یِوان یہِ چھِ تِمَن ہِنٛز نِشاندِہی اَمہِ پَتہٕ اللہ تعالیٰ فرمان نحنو عالمو اے نبی صلی اللہ علیہ وسلم أسۍ چھِ زانان بِما یَستمی اوٚن اَسہِ بِہی یہِ کَمہِ غرضہٕ چھِ یِم بوزان اَمہِ پَتہٕ تہِ اگر یِم تُہٕنٛزَن مجلِسَن منٛز یِوان چھِ اَسہِ چھُ معلوٗم یِم کَمہِ غرضہٕ چھِ بوزان یعنی یِمَن چھُنہٕ غرض تۄہہِ نِش کَلام بوٗزِتھ نصیٖحت رَٹُن تہٕ پَنٕنۍ عقیٖدٕ سَموارٕنۍ تہٕ تَمہِ پَتہٕ پَنٕنۍ اعمال تہِ دُرُست کَرٕنۍ بٔلکہِ نحنو عالمو بِما یَستمی اوٚن اَسہِ بِہی أسۍ چھِ زانان زِ یِم زَن بوزان چھِ یِم کَمہِ غرضہٕ چھِ تُہٕنٛز کَتھٕ بوزان عیٖز یَستمی اوٚن اَسہِ اِلیکہِ ییٚمہِ ساتہٕ یِم تۄہہِ کُن کَن دٲرِتھ چھِ آسان بوزان یعنی یِم کَمہِ غرضہٕ چھِ بوزان اَتھ منٛز نوٗن مےٚ نۄقتہ کَڑُن اَن اعتراضُک کانٛہہ پہلوٗ اُجاگر کَرُن یا تۄہہِ نِش بوٗزِتھ مقصد چھُ تُہٕنٛدٮ۪ن دُشمَنَن تام اَمہِ چہِ خبرٕ واتناونہِ تَمہِ پَتہٕ نٮ۪بَر نیٖرِتھ تَمہِ پَتہٕ ٹھَٹھ تہٕ مَسکٔری اَتھ پٮ۪ٹھ کَرٕنۍ اللہ تعالیٰ چھُ معلوٗم نحنو عالم أسۍ زانان بِما یَستمی اوٚن اَسہِ بِہی زِ کَمہِ غرضہٕ چھِ یِم یہِ کَلام بوزان عیٖز یَستمی اوٚن اَسہِ اِلیکہِ ییٚمہِ ساتہٕ اے رسوٗل صلی اللہ علیہ وسلم یِم تۄہہِ کُن بوزان چھِ آسان کَن دٲرِتھ وۄنۍ عیٖز ہُم نجوا تہٕ بیٚیہِ سُہ تہِ زانان ییٚمہِ ساتہٕ یِم آسان چھِ پانہٕ ؤنۍ تُہٕنٛزو مجلِسو منٛز نیٖرِتھ چھِ آسان الگ یِم مُنافِق تہِ مُنکِر تہِ سرگوشی کَران کانافوٗسی کَران سٲزی کَران عیٖز یقول ظالِموٗنہ اَمہِ پَتہٕ چھِ یِم آسان یِم ظٲلِم وَنان مُسلمانَن کُن ٹَس نہٕ ٹھٹھ تہٕ مَزاق کٔرۍ مُسلمانَن کُن وَنان آز اِن تَتھ تبی اوٚنا اِلا رجولا مسوٗرا تۄہہِ کیٛاہ چھُو گوٚمُت تُہۍ چھُو اِتبا کَران پیروی کَران پَتہٕ پَتہٕ پَکان أکِس سحر زَدٕ شخصَس نوزب اللہ مِن ذالِک یعنی یہِ شخص چھُ ییٚمِس زَن جوٗد آمُت کَرنہٕ نوزب اللہ زیادٕ سۭتۍ أمِس دٮ۪ماغی خلل واقع سَپدٲمٕژ نوزب اللہ تہٕ یعنی تۄہہِ نِش حقایق بوٗزِتھ چھِ یِم اَمہِ قٕسمُک کلام کَران پانہٕ تہِ چھِ بِگڑیمٕتۍ پانہٕ بُرباد گٔمٕتۍ موٗمِنَن ہِنٛدٮ۪ن دِلَن منٛز تہِ چھِ ترٛاوُن یا کوٗشِش کَران اُلجَن تہٕ غلط فہمی ترٛاونٕچ تاکہِ تِم گٔژھۍ تِتھَے پٲٹھۍ حقیٖقت نِش دوٗرٕنۍ یِتھ پٲٹھۍ یِم پانہٕ دوٗریمٕتۍ چھِ اَمہِ پَتہٕ بیان سَپدا اُنظُر اے رسوٗل صلی اللہ علیہ وسلم وٕچھِو تُہۍ کیفہ دَرَبو لَکَل اَمثال افسوٗس سٕنٛدِس حالَس پٮ۪ٹھ وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ یِم تۄہہِ کُن اَمہِ قٕسمُک بےہُد عجیٖب القاب چَسپا کَران
کمی قسمچ کتھ تُہۍ ونان عقلہِ ہٕنٛز کتھ تُہۍ غورٕ فِکرِ دعوت دِوان زٔمیٖنَس تہٕ آسمانَن پنٛنِس پانَس پٮ۪ٹھ تہِ تہٕ ہر کُنہِ کایناتُک مُشاہدٕ اَمہِ پَتہٕ نصیٖحتُک آمیز پہلوٗ پَزرٕچ دیانت دٲری امانت دٲری یا حرام کھُرِ نِش اِجتِناب ظُلم نِش دوٗر روزُن دۄختر کُشی نہٕ کَرٕنۍ تہٕ پَنٕنۍ زِندگی صالح اَنداز منٛز سموارٕچ سجاونٕچ چھِو تُہۍ تعلیٖم دِوان مگر یِم وٕچھِو یِم چھِ تۄہہِ نعوذ باللہ گرا وَنان ساحر گرا وَنان مسحوٗر گرا وَنان مجنوٗن نا گرا وَنان کذاب نعوذ باللہ یِمَن کیٛاہ چھِ وَنان یعنی اَکہِ طرفہٕ وَنان کذاب مگر تُہٕنٛزِ ہر کُنہِ کَتھِ منٛز پوٚزُے ٹَپکان تُہۍ چھِو بیان کَران پانہٕ تہِ پوٚزُے تُہۍ چھِو صادِق تہٕ امیٖن یِمَن تہِ چھِو تلقیٖن کَران پوٚز وَننٕچ اَمہِ پَتہٕ چھِ تعجُب یِم کَم القاب تۄہہِ کُن کَران یِم نَس چَسپا اُنظُر کیفہ دَرب القل اَمثال وٕچھِو تُہۍ کَم کَم القاب چھِ یِم تۄہہِ کُن تۄہہِ پٮ۪ٹھ چَسپا کَران فَدلو بَس یِم چھِ بَٹکیمٕتۍ بَس ہٮ۪کَن نہٕ وۄنۍ یِم کانٛہہ وَتھا تلاش کٔرِتھ یعنی یِمَن چھُنہٕ اِستطاعت کانٛہہ وَتھ رَٹنٕچ یُس زَن یِمَن ہِدایت بَنہِ ہے تہٕ تَمہِ پَتہٕ جَنتہٕ نِش تہٕ کامیٲبی نِش ہمکِنار سَپدٕہَن ییٚلہِ زَن یِمو تِم وَتہٕ جَنتٕچ وَتہٕ پانَے پنٛنہِ خٲطرٕ مسدوٗد کَرِمَژٕ چھِ تہٕ جہنمٕچ تہٕ بربٲدی ہِنٛز وَتہٕ اِختیار کٔرمٕژ چھِ اَمہِ پَتہٕ چھِ مُشرِق کُنہِ ساتہٕ وَنان تۄہہِ نِش چھُ بوزان قۄرانِ پاکَس منٛز تذکِر مَرُن چھُ مٔرِتھ چھُ بیٚیہِ زِنٛدٕ گژھُن تَمہِ پَتہٕ چھُ یَتھ دُنیاہَس منٛز یہِ کیٛاہ آسان کانٛہہ کَرِ ظُلُم تٔمِس تَمہِ ظُلمُک جواب طلبی تہٕ تَمیُک سزا کیُن کٲنٛسہِ کٔر بدکٲری گۄناہ گٔری گُمرٲہی ہِنٛز وَتہٕ اِختیار کٔرمٕژ تٔمِس چھُ جواب تَتہِ دیُن تَمہِ پَتہٕ سزا رَٹُن کانٛہہ چھُ رُت نیک پٔزِس پٮ۪ٹھ اَمُن پَسنٛد تہٕ اَمہِ پَتہٕ دُنیا معاشرَس منٛز اِصلاح یَژھان تٔمِس یی تَتہِ کامیٲبی عطا کَرنہٕ تٔمِس یی کامرٲنی عطا کَرنہٕ تہٕ سُہ رُخ رُیہِ سَپدِ ییٚمہِ ساتہٕ مٔرِتھ زِنٛدٕ سَپدِتھ محشر کِس مٲدانَس منٛز سارنٕے پَنٕنۍ اعمالَن حِساب دِتھ تَمہِ پَتہٕ جزا تہِ میلہِ تہٕ اَڑٮ۪ن سزا تہِ میلہِ ییٚمہِ ساتہٕ یِم یُس زَن وٕنۍ پوٚر اَسہِ أسۍ زانان یِم کِتھ کَمہِ غرضہٕ چھِ تُہُنٛد کلام آسان بوزان تہٕ ییٚمہِ ساتہٕ زَن تۄہہِ کُن کَن دٲرِتھ چھِ آسان بوزان تہٕ اَمہِ پَتہٕ ییٚمہِ ساتہٕ تُہٕنٛزو مجلِسہٕ منٛز نیران چھِ پَتہٕ کیٛاہ چھِ آسان سرگوشی کَران مُسلمان کَم چھِ تانہٕ آسان دِوان یِم چھِ آسان یِمَن نصیٖحت آموز کَتھَن منٛز تہِ نوٗن مےٚ نۄقتا کَڑنٕچ کوٗشِش کَران تاکہِ یِم بَناوَن اَتھ ٹھَٹھ تہٕ مزاقُک باعث سۄے حقیٖقت چھِ یِوان وَننہٕ تۄہہِ نِش زِندگی بادِ موتَس مُتعلِق اِمتِحانَس مُتعلِق معاشر کِس مٲدانَس مُتعلِق ابدی کامیٲبی تہٕ کامرٲنی ہِنٛز نِشاندِہی جہنم چہِ وَتہِ نِش دوٗر روزنٕچ کَتھ ییٚمہِ ساتہٕ تۄہہِ نِش بوزان چھِ اَمہِ پَتہٕ کیٛاہ چھِ کَران یِہوٚے چھِ یِم نصیٖحت رَٹنہٕ بَجایے پَنُن پَن بَرباد کَرنہٕ خٲطرٕ اِستعمال کَران اعتراض کَران ٹھٹھٕ کَران تہٕ مَزاق کَران وَنان وَ کالو اَمہِ پَتہٕ چھِ یِمَے مُشرِق وَنان ایدا کُنا اِزاما اَچھا یہِ نبی صلی اللہ علیہ وسلم چھُ تۄہہِ وَنان کہِ مٔرِتھ چھُ بیٚیہِ زِنٛدٕ گژھُن تہٕ سُہ یِم مُشرِق کیٛاہ چھِ تَتھ وَنان ایزا کُنا اِزاما اَسہِ ؤنۍتو ییٚمہِ ساتہٕ أسۍ آسو أڑجے یٲتۍ روٗدۍمٕتۍ دَفَن آسو گٔمٕتۍ أڑجی یاژ آسان زٔمیٖنَس منٛز روٗدمُت وَروفاتا بیٚیہِ آسہِ ہا ژےٚ چَکنا چوٗر تہٕ سوٗر گوٚمُت أڑجَن اَے نہ لَما بوسوٗن کیٛاہ أسۍ یِمو بیٚیہِ دُبارٕ زِنٛدٕ کَرنہٕ خلقَن جٔدیٖدا تہٕ نٔوِس طٔریٖقَس منٛز یِمو أسۍ بیٚیہِ بَناونہٕ تہٕ تُلنہٕ یعنی یہِ ٲسۍ نہٕ یِم سوال کَران کہِ أسۍ یِمو تُلنہٕ مطلب ٲسۍ وَنان یہِ چھُ ہَے ہاتہٕ یَتھ منٛز قۄران چھِ وَنان کہِ یِم ٲسۍ وَنان یہِ چھُ ناممکِن دوٗرِچ کَتھ یہِ چھُنہٕ مُمکِنٕے اَمہِ پَتہٕ ٲسۍ اَسَن کھنٛگال ترٛاوان تُروا فِکرِ یہِ چھُ وَنان ییٚلہِ أڑجَن سوٗر گژھِ اَمہِ پَتہٕ ساسہٕ بٔدۍ ؤری گژھن لَچھِ بٔدۍ ؤری گژھن تَمہِ پَتہٕ یِیِو تُہۍ بیٚیہِ تُلنہٕ تہٕ بیٚیہِ زِنٛدٕ کَرنہٕ تہِ یی وَنان یِم مُشرِق چھِ یِم نصیٖحت آموز کَتھٕ بوٗزِتھ تہِ وَنان اَیدا کُنا اِزاما کیٛاہ ییٚلہِ أسۍ آسو أڑجی ییٚتہِ روٗدۍمٕتۍ وَروفاتا بیٚیہِ آسہِ اَسہِ سوٗر گوٚمُت اَینا لَما بہٕ سوٗنا خلقَن جٔدیٖدا کیٛاہ أسۍ یِموا بیٚیہِ تُلنہٕ زِنٛدٕ کَرَن أکِس نٔوِس زِندگی منٛز نٔوِ اَنداز کُل اے رسوٗل صلی اللہ علیہ وسلم تُہۍ فرمٲیِو یِمَن جوابَت تُہۍ چھُوا وَنان أڑجہِ آسَن روزمٕژ أڑجَن آسہِ سوٗر گوٚمُت تُہۍ بوٗزِو تُہۍ اے نبی صلی اللہ علیہ وسلم تُہۍ فرمٲیِو یِمَن جوابَت کوٗنو حِجارَتَن آو حدیٖدا تُہۍ ٲسۍتو کَنہِ تہِ بَنیمٕتۍ تُہۍ ٲسۍتو بَنیمٕتۍ شَستٕر تہِ آو خلقَن یِم ما یَکبُروٗ فی صدوٗری کُم یا اَمہِ کھۄتہٕ سخت تہٕ بٔیِد حظ اِمکان کانٛہہ چیٖزا یُس زَن تُہٕنٛدٮ۪ن دِلَن منٛز آسہِ خیالہ تُہۍ ٲسۍتو کَنہِ بَنیمٕتۍ تُہۍ ٲسۍتو شَستٕر بَنیمٕتۍ تُہۍ ٲسۍتو کیٚنٛہہ تہِ تہٕ تَمہِ پَتہٕ تہِ کَریو سُہ خۄدا زِنٛدٕ تٔمِس خۄدایَس چھُ طاقت تِکیٛازِ تُہۍ سوٗنٛچِو اَتھ قۄرانِ شریٖفَن ییٚتہِ نَسٕے جواب دیُتمُت باقٕے مقاماتَن پٮ۪ٹھ تٔمسٕے خۄدایَس نِش چھا مُمکِن تُہۍ مٔرِتھ بیٚیہِ زِنٛدٕ کَرٕنۍ تُہۍ سوٗنٛچتو تَمہِ اِبتِداہَس منٛز کِتھ پٲٹھۍ کٔرۍ نہٕ تُہۍ زِنٛدٕ تٔمۍ تُہۍ کِتھ پٲٹھۍ بَنٲیِو نہٕ تٔمۍ اگر تۄہہِ یاد آسہِ اَسہِ پوٚر البقرَس منٛز تہِ ترٛیمسٕے رُکوٗوَس منٛز کیفا تکفُرون بِاللہ وکُن تِم اَمواتَن فَحیاکُم سُمَے یُمیٖتُکُم سُمَے یُحیٖکُم سُمَے اِلیہِ تُرجعون کِتھ پٲٹھۍ چھِو تُہۍ اللہ تعالیٰ سٕنٛز عظمتَس اِنکار کَران کُن تِم کیفا تکفُرون بِاللہ وکُن تِم اَمواتا تُہۍ کٔرِو پنٛنِسٕے تخلیٖقَس پٮ۪ٹھ غور کہِ تُہۍ ٲسِو بیجان یعنی زٮ۪نہٕ برونٛٹھ کیٛاہ اوس تُہُنٛد حال تُہۍ کَتہِ ٲسِو
ییٚلہِ نہٕ تُہۍ وٕنۍ کَنسیٖوٹ ٲسِو گٔمٕتۍ ماجہِ ہِنٛدِس شِکمَس منٛز تہِ ٲسِو تَمہِ ساتہٕ کَتہِ ٲسِو تُہۍ کَتھ حالَس منٛز ٲسِو فَاحیاکُم تٔمِس خۄدایَس تٔج نہ تُہۍ زِندگی دِنۍ تُہُنٛد اجزا بِکھرٲمٕتۍ اجزا جمع کَرٕنۍ تَمہِ پَتہٕ بخشنو تۄہہِ زِندگی وۄنۍ یِمٕے تَمہِ پَتہٕ سُے تۄہہِ ماران سُہ مہ یُہ یِکُم سُے کَرِو تۄہہِ بیٚیہِ زِندگی یَتھ منٛز تٔمۍ گۄڈٕنٮ۪تھ تُہٕنٛدۍ بِکھرٲمٕتۍ اجزا جمع کٔرِتھ تۄہہِ زِندگی بخشنو تٔمۍ سٕے نِش چھا مُشکِل تُہۍ بیٚیہِ زِندٕ کَرٕنۍ یَتھ منٛز سورہ یاسیٖنَس منٛز أسۍ پَران چھِ سورہ یاسیٖن ٲخری رُکوع اولم یَرَل اِنسان اَنا خلق نہ ہُم نُطفا کیٛاہ یہِ اِنسان یُس زَن آخرَتَس اِنکار کَران چھُ سُہ چھُنا وٕچھان کہِ اَسہِ بَنوو یہِ أکِس زَرٕ پٮ۪ٹھ اَکہِ کَترِ پٮ۪ٹھ فیضا ہوا کھسی موٗمُبیٖن وۄنۍ چھُ سُے جگڑالہٕ تہٕ موٚن دُشمَن پٲٹھۍ کالا اَمہِ پَتہٕ یُتھ اِنسان پٮ۪ٹھ خبر تہٕ گٔمَنٛڈ سان تہٕ ٹھٹھ تہٕ مَزاق کٔرۍ وَنان کالا وَنان چھُ یہِ اولم یل اِنسان اَننا خلق نامن فیضا ہوا کھسی موٗبیٖن وَدَر بَلانا مثلاً وَنَس یہِ خلقا تہٕ وَزَر اَسہِ پٮ۪ٹھ چھِ مِثال چشما کَران زِ خۄدا کیُتھ ما ہیٚکہِ زِندٕ کٔرِتھ وَزَر بَلانا مثلاً وَنَس یہِ خلقا پَنٕنۍ تکلیٖف چھَس مٔشِد گژھان کالہٕ اَمہِ پَتہٕ تکبر سانہٕ ٹھٹھ کَران کَران وَنان مَیو ییٚلہِ عزامہٕ وہ یا رمیٖم کُس ہیٚکہِ یِمَن أڑجَن بیٚیہِ زِندٕ کٔرِتھ ییٚلہِ یِمَن سوٗر آسہِ گوٚمُت کُل اے رسوٗل صلی اللہ علیہ وسلم فرمٲیِو تُہۍ یِمَن یُہے حلدی یِمَن بوٗسیٖد أڑجَن یِمَن سوٗر آسہِ واقعٕے گوٚمُت تِمَن کَرِ سُے زِندٕ اَہیا ہا اولا مَرا یِم زَن یِم تَمہِ ساتہٕ بَنایو گۄڈنٮ۪تھ ییٚلہِ یِم کِہیٖنۍ آسہٕ ییٚلہِ نہٕ اِنسانَن اے اِنسان چون وجوٗدٕے اوس ییٚلہِ تٔمِس تٔگۍ تٔہٕنۍ اجزا جمع کَرٕنۍ کہِ اے اِنسانَن پیدایشہِ برونٛٹھ کَتہِ اوسُکھ ژٕ اگر أسۍ غور کَرو اِنسان سٕنٛز اجزا آسہِ بِکھرِتھ ییٚمہِ ساتہٕ اِنسان سٕنٛز تخلیٖقُک اِبتِدا چھُ مےٚ تۄہہِ عرض کوٚرمُت اَکھ پہلوٗ چھُ اِنسان سٕنٛز تخلیٖقُک آغاز گژھان ییٚمہِ ساتہٕ اَکھ اِنسان زٔمیٖنَس منٛز بیل پھوٚل وَوان چھُ أسۍ چھِ بیل پھوٚل وَوان یِہوٚے چھُ کُلِس منٛز تبدیٖل گژھان کِتھ پٲٹھۍ آب چھُ یِوان سَمنٛدر پٮ۪ٹھ سُہ تہِ کِتھ پٲٹھۍ سُہ آفتاب چھُ گرمی دِوان سَمنٛدرَس بُخاراتَن ہِنٛدِ شَکلہِ منٛز آب ہیوٚر کھَسان گنٛدگیٖت غلازٕ سَمنٛدرَن منٛز روزان صاف شفاف آب ہیوٚر کھَسان یِہوٚے چھُ بُخاراتَن منٛز تبدیٖل گٔژھِتھ اوٚبُر بَناوان اوٚبُر چھُ ہوا دَکَو سۭتۍ دوٗر اُفتاد علاقَن واتان تَتہِ چھِ اَتھ پرٛیسِپِٹیشَن گژھان بٲرِش چھِ پٮ۪وان اَتھ بیل پھٔلِس سۭتۍ ترٛیش میسر گژھان زٔمیٖنہِ منٛز چھُ یہِ بیل پھوٚل حٲصِل کَران مادنِیات مِنرَلٕز تہٕ باقٕے غذا باقٕے کیٚمۍ کرٛیٖل یِم زَن زٔمیٖنہِ منٛز آسان چھِ بُمہِ سِم تہِ تَتھ منٛز شامِل بیکٹیریا تہٕ وایرَس تِم تہِ شامِل تٔمِس تِم أمِس غذا فراہم کَران اَمہِ پَتہٕ چھُ بیل پھوٚل ہیوٚر کُن کھَسان ییٚلہِ ہیٚرِ کُن کُلکِس شَکلہِ منٛز تبدیٖل گوٚو اَمہِ پَتہٕ چھِ آفتابٕچ لایِٹ اَتھ سَبٕز پَن ؤتھرَس پٮ۪ٹھ پٮ۪وان یہِ سَبٕز پَن ؤتھٕر چھُ چٮ۪وان یہِ لایِٹ تہٕ تَمہِ پَتہٕ چھُ آب زٔمیٖنہِ منٛز چٮ۪تھ تہٕ کاربَن ڈاے آکسایڈ ہوا منٛز چٮ۪وان یہِ پَن ؤتھٕر اَمہِ پَتہٕ چھُ غذا فراہم کَران چھُ کُل بَنان أتھۍ چھِ سبزی بَنان أتھۍ چھُ مٮ۪وٕ بَنان أتھۍ چھُ پھل بَنان تہٕ یِہوٚے چھُ اِنسان کھٮ۪وان یِہوٚے چھُ حیوان تہِ کھٮ۪وان براہ راست سبزِیَن ہِنٛدۍ ذٔریعہٕ اِنسان سٕنٛدِس جِسمَس منٛز غذا واتان تہٕ حیوان چھُ اِنسان چھُ حیوانَن تہِ کھٮ۪وان یِم زَن حلال چھِ تِہِنٛدِ ذٔریعہٕ تہِ یہِ غذا سورُے واتان اِنسان سٕنٛدِس شِکمَس منٛز اَمہِ پَتہٕ یِہوٚے مُختلِف مرحل کِنۍ گُزرِتھ مَردَس منٛز سُپرم پٲدٕ کَران تہٕ خواتیٖنَن منٛز ایٚگ یا اووُم یِمَے زٕ چھِ فیوٗز گژھان اِنسان سٕنٛز تخلیٖق چھِ گژھان وٕچھو کٕمو مرحلو کِنۍ قۄرآنہِ صٲب چھِ غور فِکرِ دعوت دِتھ وَنان کہِ یُس آخرَتُک مُنکِر آسہِ سُہ چھُنا یِمَن چیٖزَن پٮ۪ٹھ غور کَران کہِ اے اِنسانہٕ ژٕ چھُکھا وَنان مٔرِتھ کِتھ پٲٹھۍ کَرِ مےٚ خۄدا زِندٕ یہِ چھُ نامُمکِن ژٕ وٕچھتہٕ گۄڈنٮ۪تھ سُہ ترٛاو سُہ دٔیِم زِندگی یَتھ زِندگی منٛز وٕچھ ژٕ چٲنۍ اجزا کِتھ پٲٹھۍ بِکھرِتھ اے اِنسانہٕ چون اَکھ جُز اوس اَکھ حِصہٕ اوس سَتَن سَمنٛدَرَن منٛز کِس آبَس منٛز اَکھ حِصہٕ اوس چون کاربَن ڈاے آکسایڈ شَکلہِ منٛز یَتھ ہَوہَس منٛز بِکھرِتھ ایٹماسفِیرَس منٛز کینٛہہ ذَرٕ ٲسۍ میٚژِ منٛز کینٛہہ چیٖز ٲسۍ کیٚمٮ۪ن تہٕ کِرٛلَن ہِنٛدٮ۪ن شِکمَن منٛز کینٛہہ زَرٕ تہٕ زَرات توانٲیی ٲس یِوان 15 کَرور دوٗر کِلوٗمیٖٹَر یَتھ حظ آفتابَس منٛز اللہ تعالیٰ کِتھ پٲٹھۍ چھِ یِم سٲری زَرٕ زَرات رَلاوان اَمہِ پَتہٕ أکِس اِنسانَس پیش بَناوان تہٕ ییٚمِس یہِ توٚگ تٔمۍسٕے نِش چھا مُشکِل تہٕ نامُمکِن کہِ سُہ کیٛاہ تٔمِس کیٛاہ تَگہِ نہٕ مٔرِتھ پَتہٕ یِمَن بوٗسِد أڑجہِ نِش بیٛاکھ اِنسان پٲدٕ کَرُن ییٚلہِ زَن سُہ کُن فیکُنُک مٲلِک چھُ ییٚتِنَس تہِ یَژھان سورہ یاسیٖن چھُ زَن مےٚ آیت تِلاوَت کٔر تَتھ منٛز تہِ اَمہِ چی نِشاندِہی کٔرِتھ یِوان وَننہٕ تُہۍ فرمٲیِو یِمَن کُل یہِ تُہۍ چھُوا وَنان کہِ ایزا کُنا ایزا مہ وَرُ فاتا کیٛاہ ییٚلہِ اَسہِ آسو أڑجہِ ٲتۍ روٗدمٕتۍ بیٚیہِ آسہِ اَسہِ سوٗر گوٚمُت اینا لاما بہٕ سوٗنا خلقن جدیٖدا اَمہِ پَتہٕ یِمو أسۍ نایہِ سَر تُلنہٕ زِندٕ کَرنہٕ دٔیمِس اَندازَس منٛز تہٕ زِندگی بخشنہٕ کُل اے رسوٗل صلی اللہ علیہ وسلم تُہۍ فرمٲیِو یِمَن کوٗنو ہِجارت نا حدیٖدا تُہۍ ٲسۍ تو کَنہِ بَنیمٕتۍ یا شِستٕر یا سِٹیٖل او خلقا یا
suciza mimma yakburu fi sudurikum yuzan tuhindis tasavvuras mein tuhindis dilas mein am khoda sakat chiza aistan tu iti aistav tu itram shastar be kya chiz aistav tam pat karmu to allah tra bindu bar zind fasa yaquluna man yu'iduna am pat gem satim la jawab gai mushrik ek jawab sawal mul jawab de gai la jawab am pat dalani kathit vana am tar asan chil kan la jawab go tam sun jawab phan pat adas trave katha vaant ois karmu zind karn ti ese mushrik de kana khutnas gai la jawab tam pat vanno yum e nabi sallallahu alaihi wasallam or ya am mu'mina yum mushrik vana to ti etraz fasa yaquluna man yu'iduna kustulis قول النبي صلى الله عليه وسلم توي فرمایو من الذي فطركم اول مره سوي خدا تولو تو يم دتي گڈت بناينو گيل تو چين اسو فاس يون گيدون اليك رؤوسم ام پت گسن لا جواب تم پت گيل ناون پنير کل هير دچن خور يت ما گيل ناون لا جواب گست ونو پت تو دي لا جواب گئی بیاک سوال و يقولون متى هو پت ونو گيت اسو تو يي کار سب دي يي کام دو تاس کوس دي اكس تر فکر چھن جے بوخلا ہٹوک تے گبرہٹوک اظہار تے بے ہندی جہالت کا ثبوت کول اے نبی صلی اللہ علیہ وسلم تو فرمایا اسا ان یکون قریبا ممکن چھ یس بالکل قریب تے گیس قیامت آغاز شبد موت پٹھے تو زنا اس ونی موت تو ان کھت گوی سلسلہ شروع تو کت چھ ونا قیامت یا ساس ور ہتی ور کی نہ چھ ور سچ قریب مگر تصور کرو سو قیامت چھ ان واجہ سو کس دو اسی یا ما یاد حکم یم دو سو خدا یمس تو اس انکار کران چھ یم سن عظمت تو منکر چھ یمس متعلق تو شبہات اظہار کران چھ تمس چھ طاقت مرید وی زند کرنک سو اسی یاد حکم سو خدا پکار تو تم دو فست فتست جیبون بحمده آسو تم سی انکار کران مگر تم ساتھ کیا آسو تم سی تسبیح تعریف کران کران پکیو تو تم سی کن سار جکایو تو آسو تم سی تسبیح تعریف کران کران تم سی کن پکان آسو تم سی عظمت سے انکار کران و تزنون آسو تای باسن یہ زندگی واریا بڑ ترہ وری ساتھ جی وری ہاتھ وری دون ہاتھ وری واریا بڑ مگر تزنون یم ساتھ قیام تک دو تو تل نیو تم ساتھ کریو تو پانے تصور تو گمان الا بستم الا قلیلا کہ دنیا سمت پکشو تو روز مت صرف کتن تا سیخن کتن تا پہر نیزن یہ زندگی باشتو تیتا حقیر قلیل تا معمولی تا بالکل بے وقت تت آخرت چی حقیقی کامیابی یا یزن کمی ناکمی نش تہ دو چار سبد چھ مشرک تت مقابل باسن زندگی ہند آرام تہ کہین تہ صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ